السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، أما بعد. يقول الله تعالى وتبارك في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. کُنِس کُن آشہِ چھم الحمدللہ، کُنِس کُن آشہِ چھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس۔ یِوان چھُم 10 قدم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُتنم۔ محمد مصطفیٰ ہادی مےٚ دیُتنم۔ یہِ مِنت تھٲونم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ پنُن جود و سخا ہاوان چھُ ہر دم۔ بران میونُے علم، الحمدللہ۔ یہِ گوٚو فضل و کرم، الحمدللہ۔ تٔمی کوٚرنم عطا موزوٗن طبیعت، تٔمی دیُتنم قلم، الحمدللہ۔ یہِ گوٚو فضل و کرم، الحمدللہ۔ حمد پرنُے دعا افضل چھُ خالد۔ حمد پرنُے دعا افضل چھُ خالد۔ پران گژھ دم بدم، الحمدللہ۔ یہِ گوٚو فضل و کرم، الحمدللہ۔ کُنِس کُن آش چھم، الحمدللہ۔ گرامی القدر، واجب الاحترام صدر تحصیل جمعیت اہل حدیث تحصیل شانگس و ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، محترم مکرم محمد الطاف لون صاحب حفظہ اللہ، ناظم تبلیغ جمعیت اہل حدیث تحصیل شانگس محترم شکیل صٲب، انتظامیہ مسجد ہذا، ذمہ داران جمعیت اہل حدیث حلقہ ہذا، مندوبین حضرات، سامعین کرام، تمام قسمٕکۍ تعریف، توصیف اللہ رب العزت سٕنٛدِ خٲطرٕ، یُس سون خالق، یُس سون مالک چھُ، یُس سون رزق رساں، یُس ییٚمہِ کائناتُک تخلیق کرن وول چھُ۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، معلم کائنات، امام الانبیاء، مخبر صادق، صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین، اللہ تعالیٰ سُنٛد فضل و احسان سۭتۍ أمۍ رب العزتن اسہِ نماز مغرب با جماعت ادا کرنُک توفیق کوٚر عطا۔ اور سون ارادہ تہٕ نیت چھِ یِہوٚے، تا نماز عشاء روزو اللہ تعالیٰ سٕنٛدسٕے گرس اندر۔ اور یِم لمحات، یِم لحظات، یِم ژٕہۍ، یِم گُزارو تتھ صورتس اندر کہ یِمن لمحاتن اندر کرو سماعت تہِ۔ یہِ سماعت کرناونہٕ خٲطرٕ، یہِ بوزناونہٕ خٲطرٕ کائناتس کُن مبعوث کٔرۍ پنٕنۍ عظیم جماعت انسانیت اندر، یۄس جماعت ٲسۍ انبیاء کرام علی نبینا علیہم الصلوۃ والسلام ہٕنٛدِ ناوٕ چھِ زانان۔ اور یہِ سماعت کرنہٕ خٲطرٕ ٲسۍ بے تاب روزان، بے قرار روزان، ییٚمہِ اُمتٕکۍ اولین اشخاص، نفوس قدسیہ، صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ کر انن منبر مبارکس پٮ۪ٹھ تشریف امام الکائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کینٛژھا نیرِ ہا از زبان درفشان محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کلمات حمیدن کرہاو پننٮ۪ن قلوبن اندر جاے، پننٮ۪ن اذہانن اندر جاے، اور امہِ پتہٕ روزٕ ہاو پننہِ زندگی اندر عملاوان، اپناوان۔ مسلمانو، یتھ دورس اندر أسۍ گُزران چھِ، یتھ دورس اندر چھُ ہر کانٛہہ مسلمان، سُہ بُزرگ چھا، سۄ موج چھا، سۄ کوٗر چھا، سۄ ہمشیر چھا، سُہ جوان چھا، سُہ تعلیٖم یافتہٕ چھا، سُہ ڈگری ہولڈر چھا، سُہ عام موٚزوٗر چھا، سُہ کانٛہہ تہِ کٲم کرن وول صاحب چھا، سُہ کتھ تہِ طبقس سۭتۍ وابستگی تھاون وول چھُ، ہر کانٛہہ شخص، ہر کانٛہہ صاحب چھُ یتھ کتھِ پتھ آسان، یتھ کتھِ متعلق تہٕ یتھ لفظس سۭتۍ پنُن پان یژھان منسلک کرُن، پنُن پان یژھان استوار کرُن۔ سُہ لفظ چھُ یہِ کہِ ہر کانٛہہ صاحب چھُ دُنیاہس اندر بسن وول ونان، بہٕ گوٚژھُس گژھُن کامیاب۔ یہِ لفظ چھِ أسۍ لوٗکن ہٕنٛدِ زیٚوِ سماعت کران، بوزان۔ یہِ لفظ چھِ أسۍ اخباراتن اندر تہِ پران، ٹی وی ین پٮ۪ٹھ تہِ وٕچھان، سوشل میڈیاہس پٮ۪ٹھ تہِ وٕچھان، الیکٹرانک میڈیا ذٔریعہٕ تہِ اسہِ نِش یہِ خبر واتان۔ ہر کانٛہہ صاحب چھُ اتھ لفظِ کامیٲبی ہٕنٛدِس اتھ وٲڈس پتہٕ، اور یہِ لفظ چھُ واریاہ زیادٕ اہمیتُک حامل۔ اتھ لفظس چھُ واریاہ زیادٕ کشش تہٕ جاذبیت۔ اور یہِ لفظ یُس تہِ صاحب چھُ بوزان، یُس تہِ صاحب چھُ پران، یا یُس تہِ صاحب چھُ وٕچھان، فوراً چھُ أمۍ سٕنٛدِس دِلس اندر یہِ اُمنگ، یہِ خٲہِش، یہِ دلچسپی، یہِ ایم، یہِ مقصد پٲدٕ گژھان۔ کاش یہِ لفظِ کامیٲبی، کاش یہِ لفظ یُس زن میٲنِس ناوس سۭتۍ تہِ گژھِ ہا استوار، کاش بہٕ تہِ اتھ ناوس سۭتۍ تہِ جُڑٕ ہا۔ کانٛہہ چھُ کھیلی مٲدانس اندر، کھیل کوٗدس اندر کامیٲبی یژھان، کانٛہہ چھُ پڑھایہِ اندر، رایٹہِ اندر، لیکھنس اندر، زراعت و کاشتکٲری اندر، کانٛہہ چھُ صنعت و حرفتس اندر، کانٛہہ چھُ ہُنر تہٕ ٹیکنالوجی منٛز، کانٛہہ چھُ حکمت و طبابتس اندر، کانٛہہ چھُ سیاست و سیادتس اندر، کانٛہہ چھُ قیادتس اندر۔ غرض ہر کانٛہہ صاحب چھُ اکھ، ہر کانٛہہ پننِس پننِس من پسند شعبس اندر، پننِس من پسند فیلڈس اندر کامیٲبی رژھان۔ امہِ خٲطرٕ چھُ اصوٗل تہٕ ضوابطن ہٕنٛدِس تلاشس اندر روزان، نٔے نٔے منصوبہٕ بناوان، نٔے نٔے پلاننگ روزان کران، دۄہ راتھ چھُ أتھۍ اندر لاگان۔ انتھک کوٗشش کرنہٕ باوجوٗد ہر کانٛہہ شخص چھُنہٕ یژھان کامیاب، ہر کانٛہہ شخص چھُنہٕ لبان کامیٲبی۔ بعضے یُس کامیٲبی چھُ لبان، أمۍ سٕنٛز یہِ کامیٲبی چھِ محدوٗد وقتہٕ خٲطرٕ آسان، مقصوٗد وقتہٕ خٲطرٕ آسان اور کم ٹائم خٲطرٕ آسان۔ آخر کار چھُ سُہ کامیٲبی ہُنٛد سُہ اکھ دۄہ، یہِ چھُ أمِس نِش جُدا گژھان، یہِ چھُ زوال پذیٖر واتان، یہِ چھُ أمِس سُہ ختم گژھان۔ یہِ آسُن تہِ چھُ ضروٗری۔ ییٚلہِ اِنسان بذاتِ خود أمۍ سٕنٛز زندگی، ییٚلہِ نہٕ اَمہِ زندگی ہُنٛد چھُ دوام، ییٚلہِ نہٕ اَمہِ زندگی ہُنٛد چھُ ہمیشگی، موتہٕ سۭتۍ دوچار سپدِتھ چھُ ہمیشہِ خٲطرٕ یہِ میٚژِ اندر یِوان دفن کرنہٕ۔ ییٚلہِ یہِ میٚژِ منٛز چھُ دفن گژھان، أمۍ سٕنٛز یہِ کامیٲبی تہِ چھِ دفن گژھان، یہِ عارضی کامیٲبی تہِ چھِ دفن گژھان۔ ییٚمہِ خٲطرٕ اِنسان دۄہ راتھ چھُ اکھ کران، حقیٖقی دائمی کامیٲبی چھِ یہِ مٔشرٲیِتھ بِہِتھ، یۄس کامیٲبی أمِس مرنہٕ پتہٕ تہِ لگہِ ہا بکار، یۄس کامیٲبی أمِس اتھ میٚژِ اندر دفن کرنہٕ پتہٕ تہِ لگہِ ہا بکار، یۄس کامیٲبی أمِس امہِ میٚژِ ہُنٛد پیوند سپدن پتہٕ تہِ لگہِ ہا بکار، سۄ حقیٖقی کامیٲبی چھُ مٔشرٲیِتھ بِہِتھ۔ اتھ کامیٲبی متعلق چھُنہٕ أمۍ زٕہٕنۍ تہِ کوٗشش کٔرمٕژ۔ حالانکہ یتھ کامیٲبی پتہٕ چھُ، یہِ کامیٲبی چھِ عارضی کامیٲبی، مگر حقیقی کامیٲبی، دائمی کامیٲبی، ہمیشگی ہٕنٛز کامیٲبی تہٕ کامرٲنی چھِ آخرتٕچ کامیٲبی۔ حقیقی کامیٲبی چھِ قبرِ اندر نکیر و منکر ہٕنٛدٮ۪ن سوالاتن صحیح صحیح جواب دیُن۔ حقیقی کامیٲبی چھِ میدانِ محشرس اندر گوٚژھ نامۂ اعمال تقسیٖم سپدنہِ وقت یہِ نامۂ اعمال گوٚژھ دٔچھنِس اندر میلُن۔ حقیقی کامیٲبی چھِ پُل صراط نِش گوٚژھ سلامتی سان گُزرُن۔ حقیقی کامیٲبی چھِ جہنم نِش گوٚژھ دوٗری حٲصِل گژھٕنۍ، جنتس منٛز گوٚژھ دٲخلُک پروانہٕ میلُن۔ یِہوٚے چھِ حقیقی تہٕ ابدی کامیٲبی۔ بیان کوٚر سورہ آل عمران کہِ حوالہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ رب کرن بیان، فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ کامیاب شخص چھُ سُہ، فمن زحزح عن النار، یُس لوٚب آو تھاونہٕ نارٕ نِش، یُس لوٚب آو تھاونہٕ جہنم نِش، یُس دوٗر آو تھاونہٕ جہنم نِش، وأدخل الجنة، دٲخل آو کرنہٕ جنتس، فقد فاز، پتہ کی سُہ چھُ کامیاب، سُے چھُ پاس، سُے چھُ کامیاب۔ سۄ کامیٲبی تہٕ فوز و فلاح کِس سلسلس اندر کیٛاہ چھُ اَسہِ قرآن تجویز پیش کران؟ قرآنن کم نسخہٕ کٔرۍ پیش؟ کم اعمال ؤنۍ قرآنن؟ کم اعمال ؤنۍ قرآنن؟ امہِ خٲطرٕ کینٛہہ اصوٗل بٲیِکھ، یِم اصوٗل اپناونہٕ سۭتۍ، یِم اصوٗل اپناونہٕ سۭتۍ، عمل کرنہٕ سۭتۍ، یِمن اصوٗلن مُطٲبِق زندگی بسر کرنہٕ سۭتۍ انسان ظفر یاب سپدِ، فتح یاب سپدِ۔ قرآن کرن بیان، والعصر إن الإنسان لفي خسر۔ قرآن مجید یُس زن 114 سورہ مبارکن پٮ۪ٹھ چھُ مشتمل۔ کۭژاہ سورہ مبارک چھِ؟ 114 سورہ مبارک، یتھ اندر 86 سورہ مبارک چھِ، یِم زن مکس اندر چھِ آمٕتۍ نٲزِل کرنہٕ۔ یِمن أسۍ مکی سورہ چھِ ونان۔ مکہس اندر یا مکہ کٮ۪ن اطراف و اکنافن اندر یِم نٲزِل آیہِ کرنہٕ برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ 28 سورہ مبارک یِم زن مدینس اندر چھِ نٲزِل گٔمٕتۍ یا مدینہ و اطراف و اکنافس اندر آے نٲزِل کرنہٕ نبی اکرم علیہ الصلوۃ والسلامن پٮ۪ٹھ۔ یِم سورہ مبارک ہجرت برونٛہہ نٲزِل گٔے، یِمن چھِ ونان مکی سورہ۔ یِم زن ہجرت بعد نٲزِل گٔے، تِمن چھِ ونان مدنی سورہ مبارک۔ 29 سورہ مبارک چھِ تِم، یِم زن حروف مقطعاتو سۭتۍ چھِ شروع سپدان۔ اوے چھِ علماء کرامو قرآنی سورتن ژورن قسمن اندر کٔرمٕتۍ تقسیٖم۔ گۄڈٕنیُک قسم یتھ زن ونان چھِ أسۍ السبع الطوال۔ السبع الطوال گوٚو ستھ زیٖٹھۍ سورہ مبارک، یِمن اندر سورہ بقرہ چھُ یِوان، یِمن اندر سورہ آل عمران چھُ یِوان، یِمن اندر سورۃ النساء چھُ یِوان، یِمن اندر سورہ مائدہ چھُ یِوان، یِمن اندر سورۃ الانعام چھُ یِوان۔ دوٚیِم قسم چھُ المعون، معنی گٔے تِم سورہ مبارک یِمن سورتن ہٕنٛدٮ۪ن آیاتن ہُنٛد تعداد چھُ 100 کھۄتہٕ زیادٕ، 100، امہِ کھۄتہٕ زیادٕ یا 100س قریب قریب۔ ترٛیٚیِم قسم چھُ المثانی، یِم گٔے تِم سورہ مبارک یِمن ہٕنٛدٮ۪ن آیاتن ہُنٛد تعداد لگ بگ چھُ 200، 200۔ ژوٗرِم قسم چھُ المفصل، سورۃ الحجرات پٮ۪ٹھٕ قرآن کِس ٲخری سورس تام، یِم سٲری سورٕ چھِ، یِمن چھِ المفصل ونان۔ مگر اتھ چھِ ترٛےٚ قٕسم کٔرمٕتۍ بیان۔ اکھ قٕسم گوٚو طوال مفصل، یتھ اندر سورۃ الحجرات پٮ۪ٹھٕ سورۃ النبأ۔ دوٚیِم قٕسم گوٚو اوساط المفصل، امیُک معنی چھُ سورہ نبأ پٮ۪ٹھٕ سورۃ الضحیٰ، یعنی والضحیٰ واللیل اذا سجیٰ۔ ترٛیٚیِم قٕسم قصار مفصل، یعنی سورۃ الضحیٰ پٮ۪ٹھٕ سورۃ الناسس تام۔ اتھ چھِ ونان قصار مفصل، یعنی سورہ ضحیٰ پٮ۪ٹھٕ ٲخری سورہ مبارک سورۃ الناس، یِمن چھِ ونان قصار مفصل۔ قصار مفصلس اندرٕے چھُ یِوان سورۃ العصر۔ سورۃ العصر الفاظو اعتبار، آیتو اعتبار مختصر سورہ مبارک، مگر اتھ سورس اندر یِم دستور، یِم نسق، یِم اصول، یِم ضوابط، یہِ دستور آمُت بیان کرنہٕ، یِم زن انسانس فوز و فلاح سۭتۍ ہمکرام کرن وٲلۍ چھِ، خسارٕ نۄقصان نِش بچاون وٲلۍ چھِ۔ یِمن اندر چھِ دُنیا تہٕ آخرتٕچ حقیقی کامیٲبی۔ یِمنٕے مطابق زندگی گُزارٕنۍ، یِمنٕے پٮ۪ٹھ عمل کرنہٕ سۭتۍ میلہِ فوز و فلاح۔ یہِ چھِ سۄ کامیٲبی یۄس نہٕ زٕہٕے چھِ ختم گژھن واجہِ، یۄس نہٕ زٕہٕے فنا گژھِ۔ اتھ اندر چھِ ژور نسخہٕ کٔرمٕتۍ بیان ذاتِ ذوالجلال حضرت اللہ۔ رۄب کرن بیان، والعصر، قسم چھُم زمانُک۔ یُس زن یہِ واو چھُ العصر برونٛہہ، اتھ واوس چھِ ونان واوِ قسم۔ اتھ واوس چھِ واریاہ قٕسم۔ اتھ واوس چھِ أسۍ بعضے ونان یہِ چھُ واوِ عطف، یعنی انگلشس اندر یتھ ونان چھِ أسۍ کنجکشن وٲرڈ۔ واوِ عطف یُس زن دۄن اسمن جوڑ دِنہٕ خٲطرٕ چھُ اسہِ بکار لگان۔ یِتھے پٲٹھۍ چھُ دوٚیِم قٕسم اتھ واو حالیہ، ترٛیٚیِم قٕسم چھُ واو استیناف، ژوٗرِم قٕسم چھُس واوِ ضمیر تہِ، واوِ علامت جمع مذکر تہِ، واوِ فصل۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، أسۍ بعضے چھِ آسان عبداللہ بن عین میم رے تہٕ واو۔ اتھ چھِ أسۍ عام طور پران عبداللہ بن عمر، عبداللہ بن عمر بن عاص۔ یُس زن یہِ را پتہٕ واو چھُ، اتھ چھِ ونان واوِ فصل۔ اتھ چھِ ونان واوِ فصل۔ بیاکھ قٕسم چھُ یتھ زن ونان چھِ أسۍ واوِ زائد۔ اور بیاکھ قٕسم چھُ اتھ واوس یتھ زن أسۍ ونان چھِ واوِ قسم۔ یِہوٚے واو چھُ العصر برونٛہہ کوٚرمُت استعمال ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ رۄب کرن بیان، والعصر، قسم چھُم زمانُک، ان الانسان لفی خسر، بے شک انسان چھُ خسارس اندر یا رسول اللہ۔ خسارٕ مطلب گوٚو، یہِ چھُ گھاٹس اندر، یہِ چھُ نۄقصانس اندر۔ عصر، اتھ چھُ واریاہ تفسیر۔ عصر بمعنی دہر، زمانہٕ۔ زمانہٕ دٔپِتھ گوٚو رۄب۔ اوے فرمووُکھ، زمانس ٲسِو نہٕ لٮ۪کہٕ ژاران۔ مگر اسہِ نزدیٖک کتہِ چھِ تِم چیٖز یِم أسۍ سمجھنٕچ کوٗشش کرہو؟ بیاکھ تفسیر چھُ، امہِ عصر نِش چھُ مراد نمازِ عصر۔ اوے چھُ اتھ نمازِ عصرس اہمیت، افادیت، اوے چھِ اتھ فضیلت آمٕژ بیان کرنہٕ۔ اوے فرمو، حافظوا علی الصلاۃ والصلاۃ الوسطیٰ۔ امہِ نمازِ ہٕنٛدۍ ٲسِو قدردان بنان، قدر شناس بنان۔ یُس امہِ نمازِ نِش غفلت گوٚو برتان، زن تہِ پیوٚوُس تاوَن، دولت نِش تہِ روٗد محفوظ، دولت نِش تہِ روٗد محروم، زن پیوٚوُس زندگی تاوَن، کِہیٖنۍ یَس نہٕ ضروٗرت، کِہیٖنۍ یَس نہٕ بکار۔ والعصر، قسم چھُم زمانُک، ان الانسان لفی خسر، بے شک انسان چھُ خسارس اندر، انسان چھُ گھاٹس اندر۔ الا الذین آمنوا، سوائے نہٕ سُہ یُس زن ایمان انن وول بنیو۔ یہِ سورۃ العصر اگر چھُ یہِ مختصر سورہ مبارک، مگر اتھ سورس اندر چھُ واریاہ اہم نسق، اہم اصول تہٕ ضوابط، یِم زن أکِس انسان سٕنٛدِ کامیٲبی تہٕ کامرٲنی خٲطرٕ چھِ ضروٗری۔ مگر اَسہِ چھِ یِم ژۄشوے نسخہٕ، اَسہِ چھِ یِم ژۄشوے اصوٗل پننہِ زندگی اندر کٔرمٕتۍ دوٗر۔ سانہِ زندگی اندر چھِ یِم مفقود۔ رۄب چھُ توے کران بیان، والعصر، قسم چھُم زمانُک، ان الانسان لفی خسر، بے شک انسان چھُ خسارس اندر، انسان چھُ گھاٹس اندر، الا الذین آمنوا، سوائے نہٕ سُہ یُس ایمان وول آسہِ۔ یُس ایمان وول آسہِ، یہِ چھُنہٕ گھاٹس اندر۔ ایمان وول چھُنہٕ نۄقصانس اندر۔ ایمان وول چھُنہٕ خسارس اندر۔ یہِ چھُ عظیم سورہ مبارک، یہِ گژھِ پرُن۔ اتھ سورہ مبارکس کمن اہم چیزن ہُنٛد نشاندہی چھِ آمٕژ کرنہٕ، کمن چیزن ہُنٛد دروس چھِ کٔرمٕتۍ اتھ اندر بیان محمد اللہ تبارک و تعالیٰ ہن۔ یہِ سورہ مبارک، یُس زن اہم سورہ مبارک، امیُک قدر شناس ٲسۍ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ مسلمانو، یِمن حالاتن سۭتۍ وٕنکٮ۪ن سون وۄتھٕ بیٹھ، یِمن حالاتن اندر أسۍ پریشٲنی ہٕنٛدۍ شکار، بزرگ، جوان، موج، کوٗر، ہمشیر، دکاندار، تاجر، زمیندار، کاشتکار، أسۍ کیازِ چھِ پریشان؟ أسۍ کیازِ چھِ یِژھ زندگی اندر چھِ أسۍ تِمن چیٖزن ہُنٛد پٮ۪وان سامنہٕ کرُن؟ 60 وُہُر چھُ ونان، مےٚ چھُنہٕ 60 ؤری زندگی اندر یُتھ ہیوٗ موسم گوٚمُت نظرِ۔ 70 وُہُر چھُ ونان، مےٚ چھُنہٕ یُتھ ہیوٗ موسم وُچھمُت۔ مگر أسۍ چھِنہٕ پننِس پانس نظر تراوان۔ أسۍ چھِ یتھ دورس اندر، قرآن چھِ امہِ تعلیٖم نِش دوٗر۔ اسہِ اوس وُچھُن، ییٚلہِ یِتھۍ حالات آسن، ییٚلہِ یِتھۍ واقعات آسن، ییٚلہِ یِتھۍ معاملہٕ آسن، تیٚلہِ کیٛاہ چھِ اسہِ باوتھ کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ اتھ اندر تہِ چھِ أسۍ تِم کامہِ کرن وٲلۍ بنان، اتھ اندر تہِ چھِ أسۍ تِم افعال کرن وٲلۍ بنان، یِم افعال اسہِ نافرمٲنی ہٕنٛدۍ افعال، یِم افعال اسہِ معصیتس قریب، یِم افعالو سۭتۍ أسۍ رۄب سٕنٛدِس غضبس چھِ دعوت دِوان۔ أسۍ کیٛاہ چھِ یِمن حالاتن منٛز کران؟ یِمن حالاتن اندر اوس پنُن ایمانٕچ اظہار ضرورت۔ یِمن حالاتن اندر ٲس اسہِ نیک اعمالن ہٕنٛز ضرورت۔ یِمن حالاتن اندر اوس اسہِ حقٕچ پرچارٕچ ضرورت۔ یِمن حالاتن اندر اوس اسہِ استغفار کرنٕچ ضرورت۔ یِمن حالاتن اندر اوس اسہِ پننِس پانس اصلاح کرنٕچ ضرورت۔ مگر نہ، اصلاح کرنہٕ باوجود تِم افعال کران، یِم افعال تہِ چھِ رۄب سٕنٛدِس غضبس دعوت دِنُک سبب بنان۔ از چھُ گامہٕ گامہٕ مُسلمان دپان، نہ حض نذر و نیاز کرو، کانٛہہ حرج چھُنہٕ، الصدق رد البلا۔ مگر اتھ تہِ ہوو نہٕ طریٖقہٕ جناب محمد رسول اللہ۔ یہِ نہ چھُنہٕ کٲنٛسہِ جایہِ نِش نزدیٖک وٲتِتھ جانور ذبح کرُن۔ ییٚتہِ چھِ لڑایہِ پتہٕ گژھان، ییٚتہِ چھِ تِم کامہِ یِوان کرنہٕ قطعی طور نہٕ، قطعی طور نہٕ۔ صدقہٕ کرنٕکۍ معاملات تہِ ہیٚچھنٲوۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یِتھۍ معاملہٕ آسن، کانٛہہ حرج چھُنہٕ۔ أسۍ بنو استغفار کرن وٲلۍ، أسۍ بنو رۄبہٕ سٕنٛدِ وتہِ منٛز خرچاون وٲلۍ۔ مگر یہِ صدقہٕ چھُ غریٖبن ہُنٛد حق، یہِ چھُ یتیٖمن ہُنٛد حق، یہِ چھُ مسکیٖنن ہُنٛد حق۔ أسۍ چھا پننِس پانس، پننٮ۪ن اعمالن اصلاح کران، پننٮ۪ن پانن اصلاح کران؟ ییٚلہِ اصلاح پننِس پانس گژھِ، رۄب سٕنٛز ذات چھِ سۄ عظیٖم ذات، یۄس زن پننٮ۪ن بندن پنٕنۍ رحمت چھُ برساوان۔ وٕچھِو صحابہ کۭتۍ ٲسۍ فرمان بردار۔ ییٚلہِ أسۍ یہِ عظیٖم سورہ مبارک، یہِ مختصر سورہ مبارک، تِم کٕمن اوس پہچان یِمن؟ تِمن ٲس پہچان یِمن قرآن مجید کٮ۪ن یِمن اصوٗلن ہٕنٛز۔ اوے چھُ آمُت بیان کرنہٕ ابن کثیرس اندر، تفسیر سورہ عصر، فرماوان عبداللہ بن حسن رضی اللہ تعالی عنہ، كان رجلان من أصحاب رسول الله صلى الله عليه وسلم إذا التقيا لم يتفرقا إلا على أن يقرأ أحدهما على الآخر سورة العصر إلى آخرها، ثم يسلم أحدهما على الآخر۔ عبداللہ بن حسن رضی اللہ تعالیٰ عنہ کرن بیان، دپان نبی اکرم علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن صحابہ کرامن ہُنٛد عام معمول اوس، ییٚلہِ زٕ شخص ٲسۍ پانہٕ وٲنۍ ملاقات کران، توٚت وقتس تام ٲسۍ نہٕ پانہٕ وٲنۍ جدا سپدان، یوٚتام نہٕ أکِس بیٚیِس برونٛٹھٕ کنہِ سورۃ العصرٕچ تلاوت کرہان۔ یوٚتام نہٕ سورہ عصرٕچ تلاوت بوزِہن، اکھ اوس پران تہٕ بیٛاکھ اوس بوزان۔ اکھ اوس پران، بیٛاکھ اوس بوزان۔ امہِ پتہٕ ییٚلہِ رۄخصت ٲسۍ سپدان، سلام کرنہٕ سۭتۍ ٲسۍ رۄخصت سپدان۔ اوے چھُ آمُت، صحابہ ٲسۍ پانہٕ وٲنۍ کلام کران، پتہٕ ٲسۍ دپان، "ؤلِو، پننِس ایٖمانس بخشو تازگی۔" امہِ پتہٕ ٲسۍ مسجدِ اندر دٲخل گژھان۔ دٲخل گژھنہٕ پتہٕ ٲسۍ قرآن مجیدٕچ تلاوت کران، نصِ قرآنٕچ تلاوت۔ امہِ ذٔریعہٕ ٲسۍ پننِس ایٖمانس تازگی بخشان۔ اوے چھُ أتھۍ سورہ مبارکس متعلق بیان آمُت کرنہٕ۔ اتھ سورہ مبارکس منٛز معاملات تہٕ حالاتن متعلق مکمل رہنمٲیی موجود، یِم زن انسٲنی زندگی ہٕنٛدۍ تمام مسٲیلن متعلق رہنمٲیی چھِ کران۔ انسٲنی زندگی ہُنٛد کانٛہہ تہِ گوشہٕ چھُنہٕ سُہ، کانٛہہ تہِ شعبہٕ چھُنہٕ سُہ، یُس زن قرآنی موضوعاتو نِش خارج یا قرآنی آیاتو نٮ۪بر آسہِ۔ اوے چھُ اکھ عربی شٲعر پزی کران بیان، دپان، "جميع العلم في القرآن لكن تقاصر عنه أفهام الرجال۔" دپان، قرآن مجید چھُ تمام علوم تہٕ معارفن ہُنٛد منبع تہٕ مرکز، لیکن انسان سٕنٛز یِم عقل چھِ، یِم چھِنہٕ اتھ پوٗرٕ پٲٹھۍ سمجھ نِش، امہِ کہِ سمجھ نِش، امہِ کہِ تفہیٖم نِش، امہِ کہِ ادراک نِش، امہِ کہِ مفہوٗم نِش چھُ عاجز تہٕ قاصر انسان سٕنٛز عقل۔ اور بیان کرن اتھ سورۃ العصرس متعلق امام شافعی رحمۃ اللہ علیہ بحوالہ تفسیر ابن کثیر، تفسیر ابن کثیر، سورۃ العصر، دپان، "لو تدبر الناس هذه السورة لوسعتهم۔" امام شافعی کرن بیان رحمۃ اللہ علیہ، دپان، اگرے لوٗکھ امہِ سورتُک معنہس پٮ۪ٹھ، امہِ کِس مفہوٗمس پٮ۪ٹھ غور کرن، فکر کرن، تدبر کرن، یِہنٛدِ کامیٲبی تہٕ کامرٲنی خٲطرٕ چھُ یِہوٚے اکوے سورہ مبارک کٲفی۔ چھُ امام شافعی علیہ رحمہ سُنٛد قول۔ اوے کرن بیان امام شافعی رحمۃ اللہ علیہ، دپان، "لو لم ينزل غير هذه السورة لكفت الناس لأنها شملت جميع علوم القرآن۔" دپان، اگرے اللہ تعالیٰ سٕنٛدِ طرفہٕ امہِ سورہ عصر علاوٕ بیٚیہِ کِہیٖنۍ تہِ یِیہِ نہٕ نٲزِل کرنہٕ، انسان سٕنٛدِ رُشد و ہدایت خٲطرٕ، انسان سٕنٛدِ رہنمٲیی خٲطرٕ اوس یِہوٚے اکوے سورہ مبارک کٲفی۔ کیازِ کہِ یہِ سورہ چھُ قرآنی علومن، معارفن پٮ۪ٹھ مشتمل۔ وٕچھو اتھ منٛز کم اصوٗل چھِ۔ رب کرن بیان، "والعصر ان الانسان لفی خسر۔" بے شک انسان چھُ گھاٹس اندر، انسان چھُ نقصانس اندر، انسان چھُ خسارس اندر۔ "الا الذین آمنوا"، سوائے نہٕ سُہ یُس ایمان انن وول آسہِ۔ وۄنۍ چھُ وٕچھُن یہِ ایمان، یہِ ایمان، یہِ کوٗتاہ چھُ اَسہِ اندر؟ یہِ ایمان، یہِ کوٗتاہ چھُ سانٮ۪ن دِلن منٛز بٔسِتھ؟ یہِ ایمان، یہِ کوٗتاہ چھُ اَسہِ سمجھمُت؟ اَتھ پٮ۪ٹھ کۭژ چھِ سٲنۍ عمل؟ یہِ ایمان اوس سمجھمُت صحابو۔ یہِ ایمان اوس سمجھمُت صحابو رضوان اللہ تعالیٰ علیہم اجمعین۔ صحیح مسلم، کتاب فضائل الصحابہ، سورۃ الممتحنہ، بیان کرن اکھ عظیم صحابی، أکِس عظیم صحابیس متعلق۔ صحابی چھِ سٲری عظمت وٲلۍ، صحابی چھِ سٲری اکرام و احترامس قابل، کیازِ یِمو وُچھ پننیو چشمانِ مبارکو وُچھمُت جناب محمد رسول اللہ۔ اور ایمان چھُکھ اوٚنمُت تتھ پٮ۪ٹھ۔ یہِ کینٛژھا باوتھ ٲسۍ یہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ گٔژھۍزیو، امہِ پتہٕ پٔرۍزیو سورۃ الممتحنہ، امیُک تفسیر، امیُک تفسیر۔ دپان میٹنگ بُلو، شورہ بُلو، اکہِ ساتن محمد رسول اللہ صلی اللہ علیہ وسلم شورہ بُلووُکھ فتح مکہس متعلق، چڑھٲے کرنس کِس معاملس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اجلاس ییٚلہِ بُلووُکھ، اتھ اجلاسس اندر یِم اصوٗل باے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو، مکہ چھُ فتح کرُن، مکہس پٮ۪ٹھ چھِ چڑھٲے کرٕنۍ، مگر یِم سورُے معاملہٕ تھٲیزیو حال پانس نِش، یہِ کٔرۍزیو نہٕ پانس بیٚیِس تام واتنٲیزیو نہٕ یہِ کتھ۔ یہِ تھٲیزیو تُہۍ راز، یہِ کٔرۍزیو نہٕ یہِ راز حال تُہۍ پانس نِش بیٚیِس تامتھ منتقل۔ نہ، اوے چھُ اصوٗل ضوابط۔ یُس زن مشور، یتھ زن أسۍ مشاورت چھِ ونان، اتھ مشاورتس اندر چھُ ساروی کھۄتہٕ بہتریٖن ممبر نیُن اَسہِ۔ کُس ممبر؟ یُس زن سٮ۪ٹھاہ زیادٕ رازدار آسہِ۔ یہِ نہٕ وُنہِ آسہِ ہۄتہِ مشور کرنہٕ، أمۍ آسہِ سٲرسٕے پھٔہلومُت۔ نہ، اتھ میٹنگہِ اندر، اتھ شوراہس اندر چھِ بعضے تِژھ تہِ کتھ یِوان کرنہٕ، یۄس نہٕ اجازت چھِ آسان نٮ۪بر کرنس۔ یہِ چھُ اصوٗل۔ صحابن فرمووُکھ، یہِ تھٲیزیو وُنہِ پانس نِشی، یہِ کٔرۍزیو نہٕ افشا، یہِ کٔرۍزیو نہٕ افشا یہِ راز۔ مگر امہِ شورٕ کٮ۪ن ممبرن اندر اوس، اتھ مشاورتس اندر اوس اکھ صحابی، ییٚمِس ناو اوس حاطب بن ابی بلتع رضی اللہ تعالی عنہ۔ أتھۍ دوران ٲس مکہ پٮ۪ٹھ اکھ خاتوٗن آمٕژ مدینہ المنورہ۔ اور حاطب بن ابی بلتع رضی اللہ تعالی عنہ لیوٚکھ خط، یِہوٚے خط کوٚرُن أمِس خاتوٗنہِ حوالہٕ۔ امہِ خطہٕ ذٔریعہٕ واتنٲوٕن مکہ المکرمہ کٮ۪ن اطلاع۔ یہِ مشورٕ کوٚر مُسلمانو۔ یورٕ آو جبریل امین علیہ الصلوۃ والسلام وحی ہٮ۪تھ، یا رسول اللہ صلی اللہ علیہ وسلم، یُس کلام تہٕ یُس راز تۄہہِ صیغۂ راز تھاونُک حُکم اوسوٕ کوٚرمُت، سُہ راز گوٚو فلٲنۍ صحابی افشا کرن، یا رسول اللہ صلی اللہ علیہ وسلم۔ فلٲنۍ خاتوٗنہِ اَتھِ آو خطہٕ ذٔریعہٕ مکہ المکرمہ کٮ۪ن لوٗکن اطلاع کرنہٕ۔ ترٛےٚ صحابی کٔرۍ روان، حضرت علی رضی اللہ تعالی عنہ، حضرت زبیر رضی اللہ تعالی عنہ، حضرت مقداد رضی اللہ تعالی عنہ۔ اطلاع دِنہِ، یہِ خاتوٗن چھِ روضۂ خاکس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خط واپس اننہٕ خٲطرٕ سوٗزِکھ یِم ترٛےٚ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ یِم یام روضۂ خاکس پٮ۪ٹھ وٲتۍ، ییٚلہِ أمِس خاتوٗنہِ سۭتۍ گٔے مُلاقات کرن، کر سا سُہ خط واپس، یُس خط ژےٚ آز چھُ آمُت سوزنہٕ۔ خاتوٗن چھِ ونان، مےٚ حض چھُنہٕ کٕہٕنۍ تہِ خط۔ فرمویس، نہ، نہ، یہِ ہیٚکہِ نہٕ سپدِتھ۔ اسہِ چھُ تٔمۍ صاحبن سوٗزمُت، ییٚمہِ دہانٕے مُبارکہٕ صرف حق چھُ نیران۔ ییٚمہِ دہانٕے مُبارکہٕ صرف حق چھُ نیران۔ ہرگاہ نہٕ ژٕ یہِ خط واپس دِکھ، تیٚلہِ ہٮ۪کو ژےٚ تلٲشی کٔرِتھ أسۍ۔ یہِ خط گٔیہِ واپس دِوان۔ یہِ خط واتناوُن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بُلٲیِتھ آو اننہٕ حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہ۔ یہِ کیٛاہ سا کوٚرُتھ؟ دوٚپُن، مےٚ فٲصلہٕ بوزناونہٕ سۄمبرٕ، محض کٔرِو جلد بٲزی یا رسول اللہ صلی اللہ علیہ وسلم۔ لگہٕ ہا اسلامس بلاے، کم چیٖز دِتۍ۔ اسہِ نِش اگرے وُنہِ کانٛہہ کتھ واتہِ، وُنہِ چھِ أسۍ تحقیق کرنٕے، أسۍ چھِ سُہ ڈُنڈر آسان دِژمٕژ۔ نہ، اسلام چھُنہٕ یہِ ونان۔ گۄڈٕ گژھِ تحقیق کرُن، یہِ چھا صحیح کِنہٕ یہِ چھُ غلط۔ اوے فرمووُکھ، ہر وِزِ ٲسۍزیو، أکِس مُسلمانس پزِ بیٚیِس مُسلمانس مُتعلق سٮ۪ٹھاہ زیادٕ حُسنِ ظن تھاوُن۔ حُسنِ ظن۔ بعضے چھُ مُتکلم، کٲنٛسہِ مُتعلق چھُ یہِ آسان الفاظ کران استعمال، بعضے ہیٚکہِ غلط تہِ ٲسِتھ۔ گۄڈٕ چھُ وُچھُن، اما یہِ کتھ حدس تام چھُ صحیح۔ فرمووُن، محض کٔرِو مےٚ فٲصلہٕ بوزناونس منٛز جلد بٲزی یا رسول اللہ۔ مےٚ حض چھِ یوٗرۍ شیٚچھ واتان۔ مےٚ چھُ عیال، میون خاندان چھُ مکۃ المکرمس اندر۔ مےٚ حض چھِ یوٗرۍ شیٚچھ واتان، تِمن سۭتۍ چھُ سٮ۪ٹھاہ زیادٕ ظُلم و جور یِوان ورتاونہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور تاریخ چھِ گواہ، کُس ظُلم و جور اوس یِوان کرنہٕ مُسلمانن سۭتۍ مکۃ المکرمہس اندر۔ سُہ ظُلم و جور اوس یِوان کرنہٕ ذاتِ مُبارکس مُتعلق تہِ جناب محمد رسول اللہ۔ سُہ ظُلم و جور اوس صحابہ کبارن تہِ۔ تاریخ چھِ بٔرِتھ، تاریخ چھِ بٔرِتھ، سیرت چھِ بٔرِتھ۔ کِتھۍ معاملہٕ ٲسۍ یِوان کرنہٕ، کِتھۍ ناروا سلوٗک ٲسۍ یِوان کرنہٕ۔ مےٚ سوٗز اوے شیٚچھ تِمن۔ مےٚ دوٚپ، تِمن روزِ میانہِ طرفہٕ اکھ احسان۔ دپ، میٲنِس عیالس سۭتۍ، خاندانس سۭتۍ تِم رٕتۍ سلوٗک کرن یا رسول اللہ صلی اللہ علیہ وسلم۔ یپٲرۍ گوٚو کھڑا فاروق اعظم رضی اللہ عنہ۔ عرض گوٚو کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو حض حُکُم، حاطب بن ابی بلتع رضی اللہ عنہس نِمہٕ بہٕ گردنٕے تھوٚد تُلِتھ۔ فرمٲیس، اے یارا، یہِ حض چھُ بدری صحابی، أمۍ چھُ بدر لوٚڑمُت با محمد رسول اللہ۔ بدری صحابن چھِ عظمت کٔمٕژ بیان کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ۔ بدری صحابن چھِ مدح سرٲیی کٔرمٕژ پانہٕ رب العالمینن۔ فرمویس، اے حاطب رضی اللہ عنہ، وۄنۍ کر ژٕ انتظار، وٕچھو ژےٚ متعلق کیٛاہ معاملہٕ، ژےٚ متعلق کیٛاہ فٲصلہٕ سوزِ عرش مجیدُک آغا حضرت اللہ۔ اللہ اکبر، اللہ اکبر۔ کۭتۍ مسلہٕ چھِ امہِ منٛز نیران۔ اگر علمِ غیب آسہِ ہا، تیٚلہِ آسہِ ہا نہ برونٛہٕے پتہ رسول رحمت صلی اللہ علیہ وسلم۔ تیٚلہِ کتہِ انہِ ہِنس مجلس مشاورتس اندر؟ نہ، غیبُک علم چھُ زانان صرف حضرت اللہ جل جلالہ و جل شانہ۔ فرمٲیس، وۄنۍ کر انتظار، وٕچھو کیٛاہ سوزِ ژےٚ متعلق فٲصلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ حاطب بن ابی بلتع رضی اللہ عنہ چھُ بڑٕ پشیمٲنی اندر، شرمندگی اندر لمحات گُزاران، استخارہ کران، دعا کران در دربار حضرت اللہ جل جلالہ و جل شانہ۔ پننہِ غلطی ہُنٛد متعلق چھُ سٮ۪ٹھاہ زیادٕ شرمسار، نٲدِم بٔنِتھ رۄب سٕنٛدِ دربار۔ دۄہ بنیو، منبر مبارکس پٮ۪ٹھ چھُ تشریف اشرف تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وحی ہٕنٛدۍ آثار گٔے جبین مبارکس پٮ۪ٹھ نمودار۔ حاطب بن ابی بلتع رضی اللہ عنہ ییٚلہِ وٕچھ، یہِ گوٚو خۄش۔ دِلن دِژٕس گوٲہی، روز تیار۔ کیٛاہ فٲصلہٕ آسہِ ژےٚ متعلق گوٚمُت سوزن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ بہٕ نہ چمکہٕ بہٕ۔ کیٛاہ فٲصلہٕ آسہِ ژےٚ متعلق؟ ییٚلہِ وحی ہٕنٛدۍ اختتام، آثار گٔے اختتام، دہانِ مبارکس پٮ۪ٹھ آیہِ کلمات، یا ایھا الذین آمنوا لا تتخذوا عدوی وعدوکم۔ سورۃ الممتحنٕچ گۄڈنِچی آیات، ابتدٲیی آیت۔ یام بوٗز حاطب بن ابی بلتعہ رضی اللہ عنہ، یہِ گوٚو سجدس منٛز دٲخل۔ أمِس آو پرٛژھنہٕ، اے حاطب رضی اللہ تعالیٰ عنہ، ؤنِو سورُے آیہِ مبارک تلاوت کرنٕے رسول رحمت علیہ الصلوۃ والسلامس۔ تُہۍ گٔیوٕ امہِ برونٛہہ سجدس اندر دٲخل، اے حاطب بن ابی بلتعہ رضی اللہ تعالیٰ عنہ۔ اے سوال کرن والیو، بوٗزِو کیٛاہ معاملہٕ اوس اتھ اندر۔ مےٚ ٲس دِلن دِژمٕژ گوٲہی، ژےٚ متعلق سوزِ از فٲصلہٕ رب العالمین۔ ییٚلہِ دہانِ مبارکس پٮ۪ٹھ آیہِ لفظ یا ایھا الذین آمنوا، بہٕ گوٚوُس سجدس اندر اوے موٗجوٗب دٲخل۔ وۄنۍ یہِ مےٚ متعلق سزا چھُ سوٗزمُت ربن تہِ چھُم قبوٗل، مگر ایمان وولُے دیُتُس قرار ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اتھ لفظس سۭتۍ جُڑُن تہٕ پنُن پان استوار کرُن۔ صحابہ ٲسۍ امہِ ایمانٕچ حفاظت کران۔ تِمو اوس پننِس اتھ ایمانس جلا بخشان۔ تِم ٲسۍ پننِس اتھ ایمانس محافظ۔ تِم ٲسۍ اتھ ایمانس رٲچھ کران۔ تِمن اوس ایمان، تِمن اوس خوف تہٕ خشیت۔ اوے ییٚلہِ سیرت چھِ پران، ییٚلہِ سیرت مبارکہ چھُ مطالعہ کران، امیر المومنین فاروق اعظم رضی اللہ تعالی عنہ، یِہوٚے چھُ اکہِ ساتہٕ گشتس پٮ۪ٹھ، گشتس دوران چھِ اکھ خاتوٗنہ اکھ، یِہوٚے چھُ ونان، بہٕ کرٕ شکایت امیر المومنین فاروق اعظم رضی اللہ تعالی عنہ سُنٛد در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ یِم الفاظ چھِ بوزان فاروق اعظم رضی اللہ عنہ۔ دوٚپنس، بُڈٕ موج، کیٛاہ دٔلیٖل؟ دوٚپنس، سُہ کیٛازِ چھُنہٕ اَسہِ واتان؟ سُہ کیٛازِ چھُ پننِس رعایا نِش غفلت برتان؟ بُڈٕ موج، تٔمِس چھِ واریاہ کامہِ، تٔمِس چھُ واریاہ آوریر، سُہ چھُ بِزی آسان، سُہ چھُنہٕ مۄکُل آسان، تٔمِس چھِ واریاہ ذِمہٕ دٲری۔ دوٚپنس، تِم کیٛازِ چھِ پننہِ اَمہِ کامہِ نِش غفلت برتان؟ بہٕ کرٕ تس متعلق شکایت در دربارِ حضرت اللہ۔ سُہ کیٛازِ چھُنہٕ سانٮ۪ن معاملاتن واتان؟ سُہ کیٛازِ چھُنہٕ پنٕنۍ ذِمہٕ دٲری احسن طریٖقہٕ نکھٕ والان؟ نہ چھُنہٕ ایٖمانُک دعویٰ کرُن سہل۔ یِمن ایٖمان والٮ۪ن چھِ عظمت۔ رۄب کران بیان، یہِ ایٖمان وول چھُنہٕ نۄقصانس اندر، یہِ ایٖمان وول چھُنہٕ خسارس اندر۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ یِوان، یہِ چھُ بیت المالس اندر خزانس منٛز دٲخل گژھان۔ امہِ پتہٕ چھُ بیت المال کِس خازنس ونان، ژٕ کر ٲٹھ بُہٕرۍ۔ ییٚلہِ ٲٹھ بُہٕرۍ خازنن کٔر، خزانچین ییٚلہِ ٲٹھ بُہٕرۍ کٔر، دوٚپنس، یتھ ٲٹھ بُہٕرۍ تُلۍ مےٚ، یہِ تھاو میانٮ۪ن شانن پٮ۪ٹھ۔ کم از کم چھِ 60 یا 70 ؤرِش وٲلۍ عمر امہِ ساتن فاروق اعظم رضی اللہ تعالیٰ عنہ اوس۔ کیٛاہ اوس یِمن صحابن ایمان؟ 70 ؤری چھِ امہِ ساتن عمر امیر المومنین فاروق اعظم رضی اللہ عنہس۔ خزٲنچی ووٚتھُس، دوٚپنس، یا امیر المومنین رضی اللہ تعالیٰ عنہ، بہٕ حض تُلہِ ٲٹھ بُہٕرۍ بارِ۔ فرمونس، اے خزٲنچیا، اے یہِ ونن والیا، کیٛاہ میانٮ۪ن گۄنہن ہُنٛد، معصین ہُنٛد بار رٹکھا قیامتٕکہِ دۄہ؟ یہِ چھِ میٲنۍ ذِمہٕ دٲری۔ اتھ ٲٹہِ بور تُلۍ مےٚ، یہِ تھاو میانٮ۪ن شانن پٮ۪ٹھ۔ یہِ ٲٹھ بوٗرۍ تُلۍ پانے شانٕے مُبارکن پٮ۪ٹھ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وٲژ أمِس بٕڈِ ماجہِ نِش۔ ترٛٲونِس یہِ ٲٹۍ بُہٕرۍ۔ چھُ ایٖمان کیٛاہ اوس؟ ٲٹۍ بُہٕرۍ ییٚلہِ ترٛٲونِس برٛونٛٹھ کنہِ، یہِ ؤژھٕس، دوٚپنس، گوٚبرا، ہرگاہ امیر المومنین شوٗبیا، سُہ شوٗبیا تۄہی۔ دوٚپنس، امی جان، وۄنۍ کیٛاہ چھُ چون غرض؟ دوٚپنس، مےٚ نہِ ژٕ فاروق اعظم رضی اللہ تعالیٰ عنہس نِش، بہٕ کرٕ ژےٚ متعلق امیر المومنین بننٕچ پیشگی در خدمت امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپنس، ضروٗر صُبحن یی ژٕ۔ دوٚپنس، آ، بہٕ یِمہٕ ضروٗر، بہٕ یِمہٕ ضروٗر۔ ییٚلہِ صُبح پٮ۪ٹھ آے مجلسہِ اندر، اتہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ تہِ بِہِتھ، اتہِ چھُ علی رضی اللہ تعالیٰ عنہ تہِ بِہِتھ۔ یِم چھِ پانہٕ ؤنۍ گفتگو کران۔ بُڈٕ موج تہِ ییٚلہِ مجلسہِ منٛز وٲژ، بُڈٕ موج تہِ چھُ مجلسہِ اندر بِہِتھ۔ تام آیہِ الفاظ مبارک حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس دہنِ مبارکس پٮ۪ٹھ، یا امیر المومنین رضی اللہ تعالیٰ عنہ۔ بُڈٕ موج چھِ وٕچھان، دَپان، یِہوٚے صاحبٕے کالہٕ مےٚ نِش اوس، یِہوٚے صاحبٕے چھُ گوٚمُت میٲنِس حُجرس اندر ٲٹۍ بوٗرِ انان، بہٕ چھُسا أمِس سۭتۍ متعلق یِتھی الفاظ پیش کران؟ فرمٲیِس بُڈٕ موج، نہ، ژےٚ یِم الفاظ ؤنِتھ، یِم الفاظ نہِ واپس، یِم الفاظ نہِ واپس۔ ییٚلہِ ژٕ میٲنۍ شکایت کریو رۄب سٕنٛدِ دربار، تیٚلہِ کیٛاہ کرِ پتہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ؟ اوے کٔر یِمن تعریف مولوی انور شُپینی رحمت اللہ، دپان، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوزنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ کیازِ؟ دین اسلامس تِہنٛز یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ سٲری زانو مقبول بٲری، اہل بیت مہاجر بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ والعصر ان الانسان لفی خسر الا الذین آمنوا۔ یُس یہِ ایمان چھُ، یہِ چھُ ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ قول باللسان و اعتقاد بالجنان و عمل بالارکان۔ ایمانُک معنی یقین کرُن، تصدیق کرُن، دِلہٕ سۭتۍ تصدیق کرُن، زیٚوِ سۭتۍ اقرار کرُن، اعضاء تہٕ جوارحو سۭتۍ عمل کرٕنۍ۔ یعنی اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان، یقین، پختہٕ اعتقاد تھاوُن کہِ ہر چیٖزُک خٲلق، ہر چیٖزُک مٲلِک، رزاق چھُ صرف حضرت اللہ۔ وعملوا الصالحات، بیٚیہِ عمل صالح۔ قرآن مجید ییٚلہِ تُہۍ پٔرِو، ییٚتہِ لفظ چھُ آمنوا، تتٮ۪ن چھُ وعملوا الصالحات۔ أسۍ چھِ سورہ تین پران، لقد خلقنا الانسان فی احسن ثم رددناه اسفل الا الذین آمنوا وعملوا الصالحات۔ ایمانس شوٗب کمہِ سۭتۍ؟ عملِ صالح۔ یہِ عملِ صالح یُس زن چھُ، ایمانس چھُ تیٚلہِ شوٗب ییٚلہِ ایمانس سۭتۍ عملِ صالح آسہِ۔ ییٚلہِ عملِ صالح آسن، انسان چھُ مختلف چیٖزن ہُنٛد شکار، فتنُک شکار، فسادُک شکار۔ ایمانس تازگی میلان، ایمانس چھُ جلا میلان، ایمانس چھُ مِٹھاس میلان، ایمانس چھُ تازگی میلان۔ ایمان چھُ ہُران کمہِ سۭتۍ؟ نیک اعمالو سۭتۍ۔ ییٚلہِ نیک اعمال کائناتس منٛز بسن وٲلۍ لُکھ چھِ کامیاب، کامران، یِم روزن ہر کُنہِ چیٖزٕ نِش محفوٗظ۔ أسۍ وٕچھو، اَسہِ منٛز چھِ عملِ صالح، عملِ صالح۔ راتھ اوس اکھ صاحبہ ونان، دوٚپُن، نہ حظ، یتھ کیٛاہ حالت چھِ؟ ہتہٕ حظ مولوی صٲب، زنے ونٛدٕ چھُ۔ ہتہٕ حظ وُنہِ نے ونٛدٕ پلوٕے کٔرۍ نٮ۪بر۔ بہر پلون نہ حظ ووٚتھ نہٕ وُنہِ بوٗج۔ مےٚ ووٚنمَس، "نٮ۪ماز چھُکھ پَران؟" دوٚپُن، "بَس کھٔتِو تۄہہِ نٮ۪مازِ بار۔" مےٚ ووٚنمَس، "اگرے نٮ۪ماز پَرَکھ، تیٚلہِ آسہِ ہا نہٕ یہِ، تیٚلہِ آسہِ ہا نہٕ یہِ کینٛہہ۔" صحابہٕ کیٛاہ ٲسۍ؟ ییٚلہِ تَتھ دورَس اندر قحط سٲلی ٲسۍ بَزِ وَسان، تِم ٲسۍ دُعا کران۔ أسۍ کیٛاہ چھِ کران؟ أسۍ کٕم کامہِ چھِ کران؟ اَسہِ منٛز چھِ عملِ صالح؟ أسۍ کوٗتاہ چھِ عملِ صالحہ کرن وٲلۍ بنان؟ ییٚلہِ نہٕ عملِ صالحہ، أمِس منٛز کتہِ چھُ ایمان؟ ایمانس چھُ سۭتۍ عملِ صالحاتس۔ عملِ صالحن چھُ شوٗب کمہِ سۭتۍ؟ ایمان سۭتۍ۔ دٔپِو مولوی صٲب، کِتھ پٲٹھۍ؟ ژٕ کۭژاہ عملہٕ کرکھ، ژٕ کۭژاہ نیک کامہِ کرکھ، ہرگاہ نہٕ ایمان اوس، یِم نیک عملہٕ چھِنہٕ قبوٗل در دربارِ حضرت اللہ۔ پٔرِو تاریخ۔ عبداللہ بن جدعان اوس سُہ اکھ صاحب یُس زن بیوان اوس کھیاوان، یتیٖمن اوس واتان، مسکیٖنن اوس واتان، غریٖبن اوس واتان۔ أمِس سۭتۍ متعلق گٔے بیان کران۔ کۄس حظ؟ ام المؤمنین عائشہ رضی اللہ تعالی عنہا۔ دوٚپُن، عبداللہ بن جدعان، یہِ حظ واریاہ رٕژ کامہِ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس یی نہ أمِس قیامتٕکۍ دۄہ بکار۔ فرمویس، اے عائشہ رضی اللہ عنہا، أمِس یِن نہٕ یِم کامہِ بکار در دربارِ حضرت اللہ۔ أمِس کیٛازِ؟ کیٛازِ یِنس نہٕ بکار؟ دوٚپُن، أمِس چھُنہٕ اَکہِ لَٹہِ تہِ ووٚن، "رب اغفر لی"، رب مےٚ کر مغفرت۔ معنہ گوٚو، أمِس چھُنہٕ ایمان، أمِس لگن نہٕ یِم عملِ صالحہ۔ کۭژاہ تہِ عملہٕ کرو، ہرگاہ نہٕ ایمان اوس، ہرگاہ نہٕ یہِ یقین اوس، ہرگاہ نہٕ اللہ تعالیٰ سٕنٛدِس وجوٗدس پٮ۪ٹھ ایمان، یقین تہٕ پختہٕ اعتقاد اوس، ہر چیٖزُک خالق، مالک، رزاق چھُ رب العالمین، سُے چھُ ذاتِ تنہا مستحق عبادت، تٔمِس چھُنہٕ کانٛہہ شریٖک، کانٛہہ ساجی۔ سُہ چھُ تمام عیوٗبو نِش، نقائصو نِش پاک۔ الا الذین آمنوا وعملوا الصالحات۔ لفظ ایمان تھاون وول، عملِ صالحہ کرن وول، یہِ چھُنہٕ خسارس اندر، یہِ چھُنہٕ گہاٹس اندر، یہِ چھُنہٕ نۄقصانس اندر۔ نتہٕ چھُ سراپا آمُت انسانس وننہٕ، یہِ چھُ گہاٹس اندر، یہِ چھُ نۄقصانس اندر۔ یعنی ایمان کامیٲبی ہُنٛد گۄڈٕنیُک نُسخہٕ یُس زن، سُہ چھُ ایمان باللہ۔ یُس زن امہِ پتہٕ دوٚیِم نُسخہٕ چھُ، سُہ چھُ اعمال صالحات۔ بیان کوٚر ربن، ان الذین آمنوا وعملوا الصالحات لهم جنات تجری من تحتها الانہار ذلک الفوز الکبیر۔ بے شک ایمان قبول کرن وٲلۍ، نیک کٲم کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ تِم باغات، یِمن بٔنۍ کِنۍ نہرٕ آسن پکان۔ یِہوٚے چھِ بٔڑ کامیٲبی۔ ترٛیٚیِم نُسخہٕ یُس زن کامیٲبی ہُنٛد چھُ، سُہ چھُ تواصی بالحق۔ رب کرن بیان، الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ حقُک معنی گوٚو صحیح کتھ، حقیقی کتھ، ثابت شدہ حصہٕ، انصاف، سُہ حق ییٚمیُک مؤثر اندازس منٛز نصیحت کرٕنۍ تہٕ نیک کام کرنٕچ ہدایت کرنُک ناو چھُ وصیت۔ اوے ییٚلہِ تواصوا بالحقُک مطلب گوٚو یہِ، ییٚلہِ انسان اللہ تعالیٰ ہس رٕتۍ پٲٹھۍ سمجھِ، سمجھِتھ، زٲنِتھ، ایمان انہِ، امہِ پتہٕ لگہِ نیک کامہِ کرنہِ۔ نۄقصان تہٕ خسران نِش بچنہٕ خٲطرٕ چھُ یہِ ضروٗری رٕتہِ کامہِ کرٕنۍ تہٕ بُرٕ کامہِ نِش رُکُن، عدل و انصاف قٲیِم کرُن، حق پرستی۔ اتھ پٮ۪ٹھ ڈٔٹِتھ روزُن، حقوق اللہ، دینی شریعتُک پابند، محرماتو نِش اجتناب، حقوق العباد، معاشرس منٛز بسن وٲلۍ افراد، یِم زن أکِس بیٚیہِ سٕنٛدۍ حقوق، یِم روزِ ادا کران، پانہٕ ؤنۍ روزن أکِس بیٚیِس وصیت کران۔ کمِچ وصیت؟ ولتکن منکم امۃ یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر واولئک هم المفلحون۔ ژوٗرِم نُسخہٕ یُس زن چھُ، مۄختصرن ٹایم گوٚو اختتام، سُہ چھُ تواصوا بالصبر، برداشت کرُن، زینُن، ثٲبت قدم روزُن، تواصوا بالصبر کرُن، حقٕچ پیروی کرٕنۍ، امہِ کِس حمایتس اندر یِم مصائب تہٕ مشکلات پیش یِن، یِمن پٮ۪ٹھ صبر کرُن۔ ییٚمِچ دعوت دِنہٕ وول بنہِ، یِمن چیٖزن پٮ۪ٹھ صبر کرُن۔ شریعتٕکۍ احکام، فرائض ادا کرنس منٛز یِم دُشواری پیش یِن، یِمن پٮ۪ٹھ صبر، معاصی نِش بچنس منٛز یِم تکالیف، گۄناہ نِش بچنس اندر یِم تکالیف، یِمن پٮ۪ٹھ صبر، لذات، خواہشات ترک کرنس پٮ۪ٹھ، یۄس گِرٲنی نفسس پٮ۪ٹھ گُزرِ، اتھ پٮ۪ٹھ صبر کرنٕچ وصیت کرٕنۍ روزان، تاکید روزُن کران۔ وَإِنِّي جَزَيْتُهُمُ الْيَوْمَ بِمَا صَبَرُوا أَنَّهُمْ هُمُ الْفَائِزُونَ۔ رۄب چھُ کران بیان، از دِمہٕ بہٕ یِمن تمہِ صبرُک بدلہٕ، ییٚمہِ خٲطرٕ قائم روٗدۍ پننِس مُرادس واتان۔ یی بکار ٲخرتس اندر۔ ہرگاہ اکھ انسان چھُ کُنہِ معصیت گۄناہس منٛز آسان مبتلا، خطاہس منٛز مبتلا آسان، تمہِ خطا نِش باز روزنس چھُ بعضے أمِس نفس مشکل قابو کرنس منٛز ناکام تہِ روزان أڑۍ، کامیاب تہِ۔ یُس کامیاب پنُن پان روٗد صبر روٗد کران، پنُن پان روٗد دوٗر تھاوان، بہٕ گوٚژھُس نہٕ واپس اتھ معصیتس نزدیٖک گژھُن، تواصوا بالصبر روٗد کران، أمِس میلہِ امیُک مُراد کتہِ؟ بدلہٕ دِیس کتہِ؟ آخرتس اندر ذاتِ ذوالجلال حضرت اللہ۔ یِمے چھِ تِم ژور نسخہٕ تہٕ ضوابط، یِم زن پننہِ زندگی منٛز نافذ العمل کرنہٕ سۭتۍ انسانس ٲخرتس اندر کامیٲبی تہٕ کامرٲنی کرن عطا۔ اوے چھِ یِم ژور چیٖز پننہِ زندگی اندر اپناوٕنۍ۔ ہرگاہ یِم اپناونہٕ یِن، وُنہِ تہِ یی واپس یِمو پلٹو رۄبس کُن، یِم حالاتن سۭتۍ أسۍ دوچار چھِ، یِم حالاتو نِش تہِ تھایہِ أسۍ محفوٗظ رب العالمین۔ ہرگاہے پنُن پان أسۍ تیار کرو امہِ خٲطرٕ، مگر یِم ژۄشوے نسخہٕ، یِم ژۄشوے اصوٗل چھِ اسہِ نِش سٮ۪ٹھاہ دوٗر، مشرب گٔمٕتۍ یِم اصوٗل، توے چھِ أسۍ یِمو چیٖزو سۭتۍ دوچار۔ رب العزتس کرو دعا، ربا، سٲنۍ ہم تہٕ غم کر دوٗر۔ یتھ پریشٲنی اندر چھُ مسلمان مبتلا، یہِ پریشٲنی کر دوٗر۔ موسمی حالات بناو سانہِ خٲطرٕ بہتر، موسمی حالات بناو بہتر۔ وٕنکیٚن چھِ ضروٗرت امی چیٖزٕچ، تواصوا بالحق، تواصوا بالصبر۔ ییٚلہِ امیُک روزو تلقیٖن کران، یہِ تلقیٖن کران کران بیٚیہِ واریاہ مُشکِلات یِن، اتھ پٮ۪ٹھ چھُ برداشت کرُن، اتھ پٮ۪ٹھ چھُ برداشت، صبر و تحملس کٲم ہیٚنۍ۔ اللہ تعالیٰ کرِ کامیٲبی تہٕ کامرٲنی عطا، بیمارن کٔرِن شفا، یِم جیلن اندر تِمن کٔرِ رِہٲیی عطا، سٲنِس محترم ویٖری صٲبس تہِ کٔرِ رِہٲیی عطا، تِمن سۭتۍ یِم علماء بند چھِ تِمن تہِ کٔرِ رِہٲیی عطا، بے اولادن کٔرِن اولاد عطا، بے روزگارن کٔرِن وسعت روزی عطا۔ یہِ جماعتس دِیِن زیادٕ زیادٕ پوچھر رب العالمین۔ یہِ پروگرام منعقد کرنس اندر سانٮ۪ن ذمہٕ دارن تھٲیِن پننِس حفظ و امانس اندر۔ سٮ۪ٹھاہ خۄش قسمتی چھِ، اسہِ چھِ پنٕنۍ ذمہٕ دار یتھ مجلس اندر موجود، پنٕنۍ محترم مکرم، پنٕنۍ زِٹھۍ محترم محمد الطاف لون صٲب، یِم زن اسہِ زِٹھۍ چھِ۔ اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ پوشنٲیِن، سانٮ۪ن ذمہٕ دارن تہِ پوشنٲیِن، حلقہٕ جمعیتس تہِ تھٲیِن حفاظتس اندر، تحصیلی جمعیتس، ضلعی جمعیتس، مرکزی جمعیتس۔ اسہِ چھِ یِم جماعت سۭتۍ شوٗب۔ گرٛہنہٕ نمازس منٛز گژھِ جماعتس دِنۍ جاے، پنُن پان جماعتس سۭتۍ جوڑُن، جماعتس سۭتۍ پنُن پان استوار کرُن۔ جماعت نِش چھُس دوٗر، جماعت نِش چھُس دوٗر۔ یہِ چھُ واریاہو چیٖزو نِش دوٗر روزان۔ أمِس بعضے ہیٚکہِ شال کھٮ۪تھ، بعضے ہیٚکٮ۪س رامہٕ ہُن کھٮ۪تھ۔ ییٚلہِ جماعتس منٛز چھُ، اتھ اندر چھُ، یی چھُ درس میلان۔ یی ہیٚچھنو، جماعت ہیٚچھنٲوکھ، أکِس بیٚیِس سۭتۍ جوڑ دیُن ہیٚچھنٲے اسلامن۔ یِہے تعلیٖم چھِ قریہ قریہ، بستی بستی، یوٗنٹ ٹُو یوٗنٹ، حلقہٕ پٮ۪ٹھ حلقہٕ، ضلعہٕ پٮ۪ٹھ ضلعہٕ جمعیت اہل حدیث جموں و کشمیر واتناونٕچ کوٗشش کران۔ ضلعی جمعیت چھا، تحصیلی جمعیت چھا، حلقہٕ جمعیت چھا، یا یوٗنٹ چھا آسان، اور سون یُس زن منشوٗر چھُ، سُہ چھُ یِہوٚے کہِ ہر جایہِ گژھِ واتُن تی، یہِ بوزناونہِ آیہِ کائناتس اندر امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بفہم السلف الصالحین۔ ربنا تقبل منا انك انت السميع العليم۔